دوٚپنَے، تَلہٕ چھُے زیُژ تَے پٮ۪ٹھ چھُکھ نَژان، وَن تہٕ مالہِ وَنٛدٕ کیٖت پَژان چھُے۔ أکِس اِنسانَس سینہٕ وٕنۍ دِوان میون علمدار۔ دوٚپنَے، ژےٚ چھے تَلہٕ قبر، أتھۍ قبرِ پیٚٹھۍ کِنۍ چھُکھ ژٕ نَژان۔ یعنی زٔمیٖن، أتھۍ منٛز چھُنہ وَسُن۔ علمدارن دوٚپ، یِہوٚے زٔمیٖن چھِ چٲنۍ قبر، یِہوٚے میٚژ چھِ چٲنۍ قبر، یِہوٚے چھُ کھننہٕ یِوان تہٕ أتھۍ منٛز چھُکھ یِوان ژٕ ترٛاونہٕ۔ فرمونَے، تَلہٕ چھُے زیُژ تَے پٮ۪ٹھ چھُکھ نَژان، وَن تہٕ مالہِ وَنٛدٕ کیٖت پَژان چھُے۔ علمدار چھُے دَپان، مےٚ وَن، ژےٚ کِتھ پٲٹھۍ چھُے وَنٛدٕ یِوان یہِ گۄناہ کرنس، یہِ بے حیٲیی تہٕ بد کردٲری کرنس، یہِ غلط کٲم کرنس کِتھ پٲٹھۍ چھُے ژےٚ وَنٛدٕ یِوان؟ یہِ قبر کیازِ چھے نہٕ ژےٚ یاد پٮ۪وان؟ اے میانہِ جوانا، میانہِ عزیزا، میانہِ بایا، بچی ٲس راتھ تام گِنٛدان، لیکن آج قبر میں۔ میانہِ جوانا، راتھ تام ٲس نژان مٲلِس سۭتۍ، لیکن آج قبر میں۔ یہی دستور اس کائنات کا ہے، یہی میرے جوانوں زندگی کا فلسفہ ہے۔ اللہ تعالیٰ فرماوان، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ رب چھُے دپان، مےٚ بنوو یہِ موت، مےٚ بنٲو یہِ زندگی، مےٚ بنٲو یہِ حیٲتی۔ مولا کیازِ؟ دوٚپُن، مےٚ دوٚپ، ژٕ وٕچھکھ پننیو چشمو یہِ موت، ژٕ وٕچھکھ پننیو أچھو یہِ پنٕنۍ کوٗر ییٚمہِ دُنیا نیران، پنُن نیٚچوٗ ییٚمہِ دُنیا نیران، پنُن مول ییٚمہِ دُنیا نیران، پنُن بوے ییٚمہِ دُنیا نیران۔ أيكم أحسن عملا۔ مےٚ دوٚپ، ژےٚ یی اتھ منٛز شعوٗر زندگی منٛز۔ مےٚ دوٚپ، ژٕ بنکھ نہٕ وۄنۍ امہِ پتہٕ نمازِ گُزار بے نمٲزۍ کینٛہہ، ژٕ بنکھ نہٕ وۄنۍ امہِ پتہٕ بد کردار کینٛہہ، ژٕ بنکھ نہٕ وۄنۍ امہِ پتہٕ بے حیا کینٛہہ۔ مےٚ دوٚپ، ژےٚ یی چانہِ زندگی سُدھار۔ أيكم أحسن عملا۔ رب دپان، مےٚ بنوو یہِ موت امہِ موٗجوٗب، مےٚ دوٚپ، ژٕ وٕچھکھ پننیو چشمو تہٕ امہِ پتہٕ کرکھ رٕژٕ رٕژٕ عملہٕ۔ امی خٲطرٕ چھُ موت۔ اوے خٲطرٕ تھوٚو پروردگارن، کٲنٛسہِ دیُتُن گاش، کٲنٛسہِ دیُتُن نہٕ کینٛہہ۔ کٲنٛسہِ دِژٕن پکنٕچ صلٲحیت، کٲنٛسہِ دِژٕن نہٕ کینٛہہ۔ کٲنٛسہِ دِژٕن بوزنٕچ صلٲحیت تہٕ کٲنٛسہِ دِژٕن نہٕ، کٲنٛسہِ دِژٕن بولنٕچ صلٲحیت تہٕ کٲنٛسہِ دِژٕن نہٕ کینٛہہ۔ مےٚ دوٚپ، مولا، یہِ کیازِ؟ دوٚپُن، یہِ دِژٕم اکھ أکِس انسانس امہِ موٗجوٗب۔ مےٚ دوٚپ، أمِس ما گژھِ پننہِ جایہِ تکبر، أمِس ما گژھِ پننہِ جایہِ گھمنڈ، أمِس ما گژھِ پننہِ جایہِ خیال بہٕ یوت چھُس کائناتس منٛز؟ نہ، نہ، کُنہِ ساتہٕ ٲسۍ تِمن نِش تہِ بیٚہوان یِمن نہٕ چشمن کیٛاہ چھُ۔ کُنہِ ساتہٕ ٲسۍ تِمن نِش تہِ بیٚہوان یِم نہٕ پننیو اتھو چھِ کٲم ہٮ۪کان کٔرِتھ۔ کُنہِ ساتہٕ ٲسۍ تِمن نِش تہِ بیٚہوان یِمن نہٕ خدا کی قسم زنٛگہٕ دِتھ تہٕ پکُن چھُکھ نہٕ تگان کینٛہہ۔ اما رب چھُے دپان، مےٚ بنوومکھ نہٕ ژٕ تمہِ آیہِ کینٛہہ جوانا، کُمار صٲبا، ژٕ بنوومکھ نہٕ تمہِ آیہِ کینٛہہ۔ ژےٚ تھوٚومے چشمن تہِ گاش، ژےٚ تھٲومے بوزنٕچ صلٲحیت، ژےٚ تھوٚومے طاقت یِمن نرٮ۪ن زنٛگن۔ اللہ، اللہ، تیٚلہِ تہِ چھُکھا میٲنۍ نافرمٲنی کران؟ ژٕ گژھ تٔمِس نِش، ییٚمِس ؤری واد گٔے أکسٕے جایہِ بِہِتھ۔ دوٚپُن، واے خۄداے، وۄنۍ گوٚژھ مےٚ موت آسُن، وۄنۍ گوٚژھ مےٚ ییٚمہِ زندگی کھۄتہٕ موتٕے بہتر۔ لیکن رب چھُس دپان، بہٕ نہ دِمے نہٕ ژےٚ موت تہِ کینٛہہ، یا چھے میٲنۍ نعمت یہِ موت، یا چھے رحمت میانہِ طرفہٕ۔ مگر اڑٮ۪ن چھُنہٕ یہِ موت تہِ یِوان ٹایمس پٮ۪ٹھ کینٛہہ۔ اے میانہِ جوانا، میانہِ عزیزا، میانہِ بایا، رب چھُے دپان، ییٚلہِ میٲنۍ پکڑ آسی، یہِ آسی بڑٕ خطرناک۔ دِ نظر، کُنہِ ساتہٕ ہاسپٹلس اندر اگر نہٕ تتہِ مریض تہِ آسی، کُنہِ ساتہٕ گژھِ یوٗں ہی نظر دِنۍ۔ وٕچھ کۭتیاہ جوان یِم راتھ تام پکان ٲسۍ، بیٚہوان ٲسۍ، وۄتھان ٲسۍ، گِنٛدان ٲسۍ، لیکن از گٔے تِمن وینٹِلیٹرس پٮ۪ٹھ 4 رٮ۪تھ، از گٔے تِمن میانہِ جوانا ہسپتال وانن منٛز 4-4 ؤری۔ از چھِ تِم اکہِ دُہٕکۍ محتاج۔ رب چھُے دپان، ولا اتھ زندگی کر قدر، یِہوٚے چھُے میون ولی ژےٚ پیغام دِوان، یِہوٚے چھُے عرس مبارک ژےٚ پیغام دِوان، یِہوٚے چھُے میانہِ جوانا میون پیٖر ژےٚ پیغام دِوان۔ ول، یِہوٚے پیغام ہٮ۪تھ آیہِ یِم اولیاء کاملین۔ اللہ تعالیٰ فرماوان، إن الذين لا يرجون لقاءنا، تِم لُکھ یِم دپان زہریا چھُنہٕ ییٚمہِ دُنیا نیرنُے، ورضوا بالحياة الدنيا، تِم گٔے رٲضۍ کتھ؟ دُنیاہس۔ تِمن باسے دُنیاہٕچ زندگی چھِ اعلیٰ، تِمن باسے دُنیاہٕچ زندگی چھِ بہتر، تِمن باسے دُنیاہُک فلسفے چھُ بہتر۔ اللہ، واطمأنوا بها، رب دپان، تِمن باسیو اطمینان چھُ ییٚتہِ دُنیاہس منٛز، تِمن باسیو سکوٗن چھُ ییٚتہِ دُنیاہس منٛز، تِمن باسیو قرار چھُ ییٚتہِ دُنیاہس منٛز۔ اکہِ دۄہ نبی تاجدار علیہ السلام خضر دلن ہٕنٛز چارپایہِ پٮ۪ٹھ آرام ترٲوِتھ۔ کتھ پٮ۪ٹھ؟ خضر دلن ہٕنٛز چارپاے پٮ۪ٹھ آرام ترٲوِتھ چون تہٕ میون پیغمبر جناب محمد، أمِس رب فرماوان، "ولسوف يعطيك ربك فترضى۔" میانہِ نبی، مےٚ وَن، یہِ ژٕ مےٚ وَنکھ تی کرے۔ رب چھُس دپان، بہٕ کرے تیوٗت ژےٚ عطا ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ گژھکھ۔ أمِس ربٕے وَنہِ أمِس، ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ گژھکھ، تہٕ أمِس نبی سٕنٛز شان کیٛاہ آسہِ؟ لیکن یِہوٚے چھُ خضر دلن ہٕنٛز چارپاے پٮ۪ٹھ آرام ترٲوِتھ، لر ترٲوِتھ، شانَے مُبارک تھٲوِتھ، أتھۍ خضر دلن ہٕنٛز چارپاے پٮ۪ٹھ فرماوان، منٛزٕ گوٚو بیدار چون تہٕ میون پیغمبر محمد رسول اللہ۔ ییٚلہِ بیدار گوٚو، صحابن پیٚیہِ نظر حضوٗرن ہٕنٛزِ شانَے مُبارکس کُن۔ اتھ وٕچھُکھ امہِ خضر دلٕکۍ کیٛاہ تٔرمٕتۍ نشان۔ اتھ شانَے مُبارکس، یتھ جسمِ مُبارکس تعریف کٔرۍ پانہٕ پروردگار عالمیٖنن، یتھ جسمِ مُبارکس حضرت حسان رضی اللہ عنہ چھُس تعریف کران، "وأحسن منك لم تر قط عيني۔" زن میانہِ محبوبہ، میانیو چشمو چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرتٕے وٕچھمُت کائناتس منٛز کانٛہہ۔ وٕچھان تہِ کتہِ؟ "وأجمل منك لم تلد النساء۔" اے میانہِ نبی، ژےٚ ہیوٗ چھُنہٕ ماجہِ وٕنیُک تام کٲنٛسہِ زامتُے یا رسول اللہ۔ یعنی یُتھ چھُ خداین بنومُت میانہِ محبوب، ژےٚ ہیوٗ زاوٕے نہٕ کائناتس منٛز کانٛہہ۔ "خلقت مبرأ من كل عيب۔" میانہِ نبی، ییٚلہِ وۄنۍ خداین کائناتس اوٚننکھ، دُنیاہس سوٗزنکھ، ہر کُنہِ عٲبہٕ نِش تھوونکھ پاک، عٲب تھوونَے نہٕ یا رسول اللہ کینٛہہ، نُقُص تھوونَے نہٕ یا رسول اللہ کینٛہہ۔ ییٚمِس تعریف کران حضرت جابر رضی اللہ تعالیٰ عنہ، نبی تاجدار سٕنٛدِس دربارس منٛز یِوان، 14ہِم زوٗن چھِ تابان، یُتھُے آو در خدمتِ جناب محمد رسول اللہ، اتی تراوان اکھ نظر نبی سٕنٛدِس رویہِ پاکس، بیاکھ نظر تراوان آسمان چہِ زوٗنہِ۔ تاجدار ووٚتھُس، میانہِ یارٕ، مےٚ وَن تہٕ ژٕ کیٛاہ اکھ نظر مےٚ کُن کران، بیاکھ نظر چھُکھ آسمان چہِ زوٗنہِ کران۔ حضرت جابر رضی اللہ تعالیٰ عنہ ووٚتھُس واپس، ٹاٹھہِ نبی، بہٕ حض چھُس وٕچھان، میٲنِس نبی تاجدار سُنٛد رویہِ انور چھا زیادٕ خوٗبصوٗرت کِنہٕ آسمانٕچ زوٗن چھِ زیادٕ خوٗبصوٗرت؟ نبی تاجدارن ووٚننس، میانہِ یارٕ، مےٚ وَن تہٕ ژےٚ کیٛاہ آوٕے لبنہٕ؟ دَپان، محبوبہ، آسمان چہِ زوٗنہِ منٛز وٕچھُم داغ، مگر چون رویہِ انور وٕچھُم امہِ داغہٕ نِش تہِ صاف۔ یُتھ اوس نبی تاجدارس والضحیٰ روے۔ اے میانہِ جوان، میانہِ عزیز، یِہوٚے چھُ پنُن جسمِ اطہر ترٲوِتھ خضر دلن ہٕنٛز چارپایہِ پٮ۪ٹھ نشان تٔرمٕتۍ تاجدارس شانَے مُبارکن۔ صحاباے عرض کوٚرُکھ رسول تاجدار علیہ الصلوۃ والسلامس، "فداك أمي وأبي يا رسول الله"، سون مول تہٕ موج ٲسی حض فدا یا نبی اللہ، زُو حض وَندوے، گاش حض وَندوے۔ ژےٚ حض چھے شانَے مُبارکن کھٔژمٕژ لہہ، ژےٚ حض چھُے شانَے مُبارکن نشان توٚرمُت۔ شوٗبیا ٹاٹھہِ نبی خضر دلن ہٕنٛز چارپایہِ پٮ۪ٹھ چون آرام کرُن؟ أسۍ حض دِموے نوٚو بستر بنٲوِتھ، أسۍ حض دِموے نرم بستر بنٲوِتھ، یتھ پٮ۪ٹھ ژٕ آرام کرکھ یا رسول اللہ۔ تاجدار ووٚتھُکھ واپس، میانیو یارو، مےٚ کیٛاہ کرُن یتھ دُنیاہس، مےٚ کیٛاہ کرُن یتھ نرم بسترس؟ میانہِ خٲطرٕ چھُ یہِ دُنیا تٔمِس مسافر سٕنٛدۍ پٲٹھۍ، یُس سفر کرنہِ چھُ نیران، گُرِس چھُ سوار گژھان، أمِس چھُ رٮ۪تہٕ واد لگان سفر کرنس، پتہٕ چھُ ژھانڈان کُنہِ جایہِ مےٚ گٔژھ تھکہٕ پِنڈا، کُنہِ جایہِ کرا پٔہرس آرام، گنٹس آرام، دۄہس کرہا آرام۔ یہِ چھُ سایہِ ژھانڈان، یہِ چھُ کُل ژھانڈان، یہِ چھُ جاے ژھانڈان۔ ییٚلہِ أمِس جاے چھِ میلان، یہِ چھُ بۄن وسان اَمہِ سوارِ پٮ۪ٹھ، دۄہس چھُ کران اتھ کُلِس تل آرام، پٔہرس چھُ کران اتھ کُلِس تل آرام، پٔہرس چھُ کران اتھ سایس تل آرام۔ پتہٕ ییٚلہِ أمِس ٹایم چھُ واتان، ییٚلہِ یہِ تھکُن چھُ أمِس مۄکلان، یہِ چھُ وۄتھان تہٕ نیران، یہِ چھُ پننِس منزلس کُن پکان۔ ٹٲٹھۍ نبیَن فرموو، یِتھے پٲٹھۍ چھُ میانہِ خٲطرٕ یہِ دُنیا، اس لیے اس دنیا میں آرام کرنے کی ضرورت کیا ہے؟ بس کرو ٲخرتٕچ غرض فکر۔ یہِ چھُ سُہ تاجدار فرماوان، ییٚمِس نہٕ کانٛہہ گۄناہ، ییٚمِس نہٕ کانٛہہ خطا، ییٚمِس نہٕ کانٛہہ عٲب۔ اے میانیو جوانو، یُس وۄنۍ چٲنۍ تہٕ میٲنۍ پٲٹھۍ گۄناہ گارٕے آسہِ، أمِس کتہِ گژھِ آرام یُن تہٕ یہِ کتہِ گژھِ قرارس منٛز آسُن؟ وَن، أمِس گژھِ نا اَمہِ غرض فکر آسٕنۍ؟ یتھ علمدارن فرموو، تلہٕ چھُے زیُستہٕ پٮ۪ٹھٕ چھُکھ نژان، ونتہٕ مالہِ وندٕ کیٖر پژان چھُے عذابِ قبرس۔ خوٗن چھُ کھوژان، وَن تہٕ مالہِ اَندٕ کِتھ روژان چھُ۔ فِکر دِژ تاجدارن ٲخرتٕچ۔ نبی نولاکس نِش آو یار، یا رسول اللہ، تۄہہِ حض چھُو ریشے مبارک گوٚمُت سفید، تۄہہِ چھُو گوٚمُت مویہِ پاک گٔمٕتۍ ریشے مبارک منٛز، یِم چھِ وال کینٛہہ گٔمٕتۍ سفید۔ نبی تاجدارس ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ اگر ژےٚ تہِ مےٚ تہِ یہِ سوال چھُ کران کانٛہہ، بہٕ چھُس دپان، ہتہٕ حض مکان پیوٚو بناوُن، کورِ پیوٚو خانٛدر کرُن، ہاں، پریشٲنی چھِ بڑٕ، دُنیہٕچ معاملات، بچہِ چھِ پران، ہاں، فیٖس چھُنہٕ مُکمل گژھان کینٛہہ، قرض دار چھِ، أسۍ چھِ سٲری، سٲنۍ معاملات چھِ یِمے۔ تاجدارو ییٚلہِ نبی تاجدارس کوٚر سوال صحابو، حضوٗرس ووٚتھ چشمانہِ مبارکو، ٹاٹھۍ نبی، کیٛاہ دٔلیٖل، کیٛاہ وجہ؟ دوٚپنکھ، تۄہہِ فرمووُ نا، مویہِ چھِ گٔمٕتۍ، مگر یہِ ووٚنوُ نہٕ کینٛہہ، کَمہِ سۭتۍ گٔے سفید؟ کیٛازِ گٔے سفید؟ نہ حض ٹاٹھۍ نبی، ؤنِو، کیٛازِ گٔے سفید؟ کَمہِ سۭتۍ گٔے سفید؟ دوٚپنکھ، یِم گٔے سفید سورہ واقعہ پران پران۔ یِم گٔے سفید تِم سوٗرٕ پران پران، یِمن منٛز خۄدایَن ٲخرتُک بیان چھُ کوٚرمُت، یِمن منٛز رۄبن عذابُک بیان چھُ کوٚرمُت۔ بہٕ چھُس دپان، میٲنۍ اُمت کیٛاہ کرِ؟ تِمن چھُنہٕ دُنیہُک نار برداشت گژھان، جہنمُک نار کتہِ گژھٮ۪کھ برداشت؟ توے آیہِ فاطمۃ الزہرا دروازس پٮ۪ٹھ پننِس بابس، بابہٕ میانہِ زُو ووٚنمے، نۄم یار چھِ ونان، ترٛےٚ دۄہ گٔے سٲنِس تاجدارس اسہِ سۭتۍ تمہِ آیہِ کلام کرنسٕے۔ کیٛازِ چھُکھ نہٕ کران یا رسول اللہ؟ میٲنِس حسین سۭتۍ چھِ حض غم میانہِ بابہٕ۔ بہٕ چھسے دپان، اگر کروڑا حسین تہِ آسہٕ ہم، تِم تہِ کرہاکھ چانہِ وتہِ منٛز قربان، وہہِ تہٕ واے کرِہی نہٕ کوٗر۔ اورٕ گٔے آواز أنٛدرٕ حجرے مبارک منٛز، گوٚبرا، چانہِ خٲطرٕ چھِ نبی تاجدار سٕنٛدۍ دروازٕ ہمیشہِ یلہٕ۔ ان تشریف۔ فاطمہ دپان، ییٚلہِ بہٕ اندر ژایس، مےٚ وُچھ تاجدارن ترٲومٕژ نمازِ رات، یعنی جاے نماز، سجدس منٛز تروومُت پنُن سرِ مبارک۔ یِتھ پٲٹھۍ تٔمِس بچس چھُ ودان ودان ہیٚکہِ گژھان، اَمی آیہِ اوس تاجدار سجدس منٛز ودان۔ آ فاطمہ فرماوان، بہٕ گٔیس نزدیٖک، مےٚ نی گوشے مبارک، مےٚ دوٚپ، کٔمۍ چھُ تکلیف واتنومُت میٲنِس بابس؟ اتہِ وُچھُم نبی تاجدار سجدس منٛز پران، اللہم اغفر لی اُمتی، اُمتی۔ فاطمہ دپان، مےٚ دِژمَس زیٖر، مےٚ دوٚپمَس، بابہٕ میانہِ، بہٕ حض آیسے، کیٛاہ دٔلیٖل؟ دپان، ییٚلہِ تاجدارن پنُن سرِ مبارک تھوٚد تُل، مےٚ وُچھ نبی لولاکس گٔمٕتۍ چہرے مبارکس داغ، ودان ودان نشان گوٚمُت اتھ رویہِ انورس۔ یہِ جاے وُچھِم تر گٔمٕژ، یتھ جایہِ پٮ۪ٹھ سرِ مبارک تروومُت اوس رسول لولاکن۔ مےٚ دوٚپمَس، بابہٕ میانہِ، دٔلیٖل وجہ، یوٗت کیٛازِ چھُکھ ودان؟ دوٚپنَس، اے فاطمہ، جبریٖل اوس آمُت، یہِ ووت گۄڈٕنِکِس جہنمس پٮ۪ٹھ۔ أمۍ دوٚپ، یتھ منٛز دزِ چٲنۍ گۄناہ گار اُمت، تِم گۄناہ گار یِم مٲلِس ماجہِ نافرمان آسن، تِم گۄناہ گار یِم شراب چٮ۪ن وٲلۍ آسن، تِم گۄناہ گار یِم زنا کرن وٲلۍ آسن، زار گِنٛدن وٲلۍ آسن، رشتہٕ ژٹن وٲلۍ آسن۔ آ میانہِ جوان، میانہِ عزیز، تاجدارس فرمو، جبریل امینن کوٚرنس عرض، دوٚپُن، محبوبا، یتھ منٛز دزِ چٲنۍ سۄ گۄناہ گار اُمت، یِم دُنیاہس منٛز کبیرہ گۄناہ کران آسن، مگر توبہٕ کرن وٲلۍ آسن نہٕ کینٛہہ، معٲفی منگن وٲلۍ آسن نہٕ کینٛہہ۔ اے میانیو جوانو، کیٛاہ پتہ موتُک فرشتہٕ کر یی، دروازس کرِ دستک، دپہِ، وۄتھ کُمار صٲبا، مۄکلیو ہا ٹایم، مۄکلے ہا دُنیہٕچ زندگی، گوٚو ہا چون چیپٹر کلوز، مگر مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ کرے خوٗنہِ جگرے، ییٚمۍ وضوٗ کوٚر تس طہارت۔ یِم راتھ دۄہ جاے نمازن پٮ۪ٹھ آسان، وضوٗ چھُ کران ژےٚ تہٕ مےٚ۔ یُس راتس أتھۍ پٮ۪ٹھ اوس، تٔمِس کیٛاہ وضوٗ کرنٕچ ضروٗرت؟ تِمن متعلق کوٚر اللہ تعالیٰ ہن بیان، والذین یبیتون لربہم سجدا وقیاما۔ دوٚپُن، تِم میٲنۍ نیکوکار بندٕ ہا چھِ پنٕنۍ رات گُزاران سجدن منٛز تہٕ قیام۔ تِم چھِنہٕ شۄنٛگان میٲنۍ پٲٹھۍ کینٛہہ۔ تِم چھِ یورٕ گٔژھِتھ جاے نماز ترٛاوان تہٕ ودان آسان اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر، خدایا، قبرِ ہٕنٛز سختی نِش دیٖزٮ۪م نجات۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ گۄناہ گار چھُ نیران، کُس؟ دُنیا منٛز ییٚلہِ کُس چھُ نیران؟ گۄناہ گار، بدکار، بے حیا، عٲدی شراب، غلط کرن وول، زنا کرن وول، بے حیٲیی کرن وول، ییٚلہِ ییٚمہِ دُنیا چھُ نیران، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، أمِس چھِ سٲلِم چیٖز یِوان اَمی ساتہٕ ہاونہٕ، ییٚمہِ ساتہٕ یہِ انتقال چھُ، ییٚلہِ یہِ مران۔ دَپان، یہِ چھُ یِمن سرٛان کرن والٮ۪ن ونان، مےٚ مت پکنٲیتو سرٛان کرنہِ، کیازِ أمِس چھِ پننہِ حالاتٕچ پتہ۔ مگر یُس مومِن چھُ آسان، یہِ چھُ دَپان، جلدی کٔرِو، مےٚ کٔرِو، مےٚ نِیِو جلدی، مےٚ نِیِو جلدی۔ أمِس چھِ یِوان پنٕنۍ معاملات ہاونہٕ۔ فرماوان، یُس یہِ گۄناہ گار چھُ آسان، یہِ چھُ دَپان یِمن، ہے، مےٚ مت پکنٲیتو اور، مےٚ مت دیٖتو غسل، مےٚ مت کٔرۍتو کفن، مےٚ مت نیٖتو مزارس کُن۔ فرماوان، نبی تاجدار علیہ السلام فرموو، ییٚلہِ أمِس مزارس کُن چھُ یِوان پکناوان، قبرِ کُن چھُ پکناوان، یہِ قبر چھِ ونان اورٕ، اے ربا، یہِ گۄناہ گار مت ترٛاوتن مےٚ منٛز۔ اگر قبرِ جواب کوٚر، یہِ گۄناہ گار مت ترٛاوتن مےٚ منٛز، بتا کیا حالت ہوگی، بتا کُس منظر آسہِ امہِ ساتن، ییٚمہِ ساتن أمِس اتھ قبرِ منٛز ترٛاوان۔ فرماوان، یہِ قبر چھِ ونان أمِس، مولا، یہِ مت انتن یور۔ رب چھُس دپان، دلیل، وجہ؟ یہِ قبر چھَس دپان، میانہِ ربہٕ، بہٕ ٲسٕس پاک زمیٖن، مگر أہنٛزو عملو کٔرٕس بہٕ ناپاک۔ أمۍ لوگ مےٚ پٮ۪ٹھ شراب چیوٚن، مےٚ پٮ۪ٹھ گۄناہ کرٕنۍ، مےٚ پٮ۪ٹھ بدکٲری کرٕنۍ۔ اس کو ایک بار بھی یہ قبر یاد نہیں آئی میرے مالک، اس کو کبھی یہ قبر یاد نہیں آئی، اس لیے اس کو میرے اندر دفن مت کر۔ بہٕ ٲسٕس پاک، یہِ کڑُن نٮ۪بر۔ فرمان رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ وۄنۍ أمِس اَتھ قبرِ منٛز چھِ ترٛاوان، لحد چھِ بنٛد گژھان، انہِ گٔٹ چھِ گژھان، اَمہِ پتہٕ چھِ سٲری نیران، میٚژ ترٛاوان پٮ۪ٹھٕ، أمِس چھُ بوے نیران، یار نیران، رشتہٕ دار نیران اَمہِ قبرِ پٮ۪ٹھ واپس۔ حضورو فرمو، ییٚلہِ یِم نیران، یہِ میت چھُ قبرِ منٛز یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان، پننِس بٲے سٕنٛز، پننِس مٲلۍ سٕنٛز، پننٮ۪ن یارن تہٕ دوستن ہٕنٛز۔ أمِس چھَنہٕ انہِ گٔٹ گژھان، یہِ چھُ کرٛٮ۪کہٕ دِوان، اے میانہِ بابہٕ، مےٚ کڑ تہٕ ییٚمہِ قبرِ منٛز نٮ۪بر، مےٚ چھُ ییٚتہِ دم گژھان، مےٚ چھِ ییٚتہِ انہِ گٔٹ گژھان، ییٚتہِ چھُنہٕ بوزنہٕ یِوان۔ اللہ، توے حضرت عثمان غنی ذی نورین منبر شریفس پٮ۪ٹھ پران جہنمُک تہِ واز، مگر اتہِ نہٕ تیوٗت ودان کینٛہہ۔ لیکن یام مقبرس پٮ۪ٹھ چھُ گژھان، اتی چھُ اوٚش ترٛاوان تہٕ ودان، اتی زارٕ قطار ودان۔ أمِس ووٚن پننیو یارو، اے عثمان، ژٕ کیازِ چھُکھ یتھ قبرِ پٮ۪ٹھ یوٗت ودان؟ ژٕ چھُکھ منبرس پٮ۪ٹھ جہنمُک واز تہِ پران، خوفِ خۄدُک واز پران، تتٮ۪تھ چھُکھ نہٕ یوٗت ودان، لیکن ییٚلہِ مزارس پٮ۪ٹھ چھُکھ یِوان، ییٚتٮ۪تھ کیازِ چھُکھ یوٗت ودان؟ دپان، مےٚ چھُ بوٗزمُت درفشانِ جناب محمد رسول اللہ۔ تاجدارن فرمو، گۄڈنیُک امتحانُک گرٕ چھِ یِہوٚے قبر، ییٚمِس یہِ آسان گٔے، تٔمِس گژھن یِنہٕ وٲلۍ مراحل سٲری آسان، مگر ییٚمِس یہِ تنگ گٔے، ییٚمِس یہِ قبر وٹنہٕ آے، تاجدارن فرمو، تٔمۍ سٕنٛدۍ بٕتھِم معاملات تہِ آسن بڑٕ خطرناک۔ فرمووُکھ، ییٚلہِ یہِ گۄناہ گار اتھ قبرِ منٛز چھُ ترٛاونہٕ یِوان، أمِس ییٚلہِ یار تہٕ دوست رفیٖق امہِ قبرِ پٮ۪ٹھ چھِ نیران، یہِ چھُ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان، یہِ چھُ کرٛٮ۪کہٕ لایان، اے میانہِ بابہٕ، اے میانہِ مالہِ، اے میانہِ بایہِ، مےٚ کتھ ترٛووتھس یتھ تنہٲیی مکانس منٛز، مےٚ چھُ ییٚتہِ دم گژھان، مےٚ کڑتا نٮ۪بر۔ أمِس چھِ فرشتہٕ ونان، اے آواز دِوان والیا، مۄکلیو ہا چون آواز ہُنٛد دبدب، ژےٚ ونے نا تنہٕ یہِ آسے خطرناک گرٕ، یا چھُے دۄکھن تہٕ دادٮ۪ن ہُنٛد گرٕ، یا چھے انہِ گٹہِ ہُنٛد گرٕ، یا چھے خدا کی قسم سرفن تہٕ نوٗلن ہُنٛد گرٕ۔ مگر ژےٚ ما مونُتھ، ژےٚ نیوٗتھ لایٹلی، ژٕ لوٚگُکھ دُنیٲوی مکان بناونس سۭتۍ آوُر، مگر پنُن ٲخرتی مکان، یتھ منٛز ژےٚ ابداً ابدا روزُن چھُے، یہِ گوٚے مٔشتٕے۔ گوٚو نا؟ واطمأنوا بها۔ تِمن باسیو اطمینان چھُ کتہِ؟ ییٚتہِ چھُنہٕ اطمینان۔ والذین هم عن آیاتنا غافلون۔ رب دپان، ییٚلہِ یِمن وۄنۍ نصیحت کرن وٲلۍ چھِ کیٛاہ کران؟ واز پرن وٲلۍ ییٚلہِ یِمن کیٛاہ پران؟ واز۔ یِمن چھُنہٕ یہِ ہٹہِ بۄن وسان۔ کیٛازِ یِم چھِ دراصل آسان دُنیا پرست بنیمٕتۍ۔ یِمن چھُنہٕ وۄنۍ واز پلہِ کھسان۔ یِم چھِنہٕ وۄنۍ، یِم چھِ دپان، وۄنۍ کیٛاہ، وۄنۍ چھُ بوزُن، وۄنۍ کیٛاہ پرِ مولوی صٲب؟ یہِ چھُ بیٚیہِ تی کران، یہِ أمِس کرُن چھُ آسان۔ وجہ چھُ آسان، أمِس چھُ آسان دراصل یہِ دِل گوٚمُت سیاہ۔ کیٛاہ چھُس گوٚمُت؟ سیاہ۔ اللہ تعالیٰ فرماو قرآنِ پاکس اندر سورہ انفالس منٛز۔ کتھ منٛز؟ فرماو، ان الذین لا یرجون لقاء، اللہ تعالیٰ فرماو، دپان، مومن چھِ تِم۔ ہاں، مومن چھِ کم حض میانہِ خدا؟ انما المؤمنون الذین اذا ذکر اللہ وجلت قلوبہم۔ ییٚلہِ یِمن مومنن برونٛٹھ کَنہِ چھُ یِوان اللہ تعالیٰ سُنٛد ذِکر کرنہٕ، یِمن چھُ دِل گژھان آبٕے آب، یعنی یِم چھِ کھوژان کٔمِس؟ رۄب سٕنٛدِس عذابس۔ ییٚلہِ یِمن کانٛہہ نصیحت چھُ کران، یِمن چھُ یکدم کیٛاہ وسان؟ اوٚش وسان۔ کمن؟ مومنن۔ یہِ چھُ مومنہٕ سٕنٛز اکھ علامت اکھ۔ ییٚلہِ مومنس چھُ کانٛہہ نصیحت کران، أمِس چھُ یکدم اوٚش وسان، دۄدراے۔ دراصل چھُ أہنٛدِ ایٖمانُک آسان یہِ اثر۔ أمِس منٛز چھُ ایٖمان آسان۔ یہِ ایٖمان چھُنہٕ أمِس دِوان، یُس أمِس دِوان، نہ، ژٕ مہٕ کر یہِ گۄناہ، نہ، ژٕ مہٕ کر یہِ گۄناہ۔ أمِس چھُ ایٖمان دِوان گرٛٮ۪کھ، أمِس چھُ ایٖمان اَنان یکدم فوری طور واپس۔ زَن زِ أمِس منٛز چھُ ایٖمان قوت، أمِس منٛز چھِ ایٖمانٕچ چاشنی۔ فرمووُکھ، وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ ییٚلہِ یِمن برونٛٹھ کَنہِ چھُ یِوان تِلاوت کرنہٕ قرآن، مومنن، تقوی والٮ۪ن، پرہیزگارن برونٛٹھ کَنہِ ییٚلہِ اللہ تعالیٰ سُنٛد کلام چھُ یِوان پرنہٕ، زَادَتْهُمْ إِيمَانًا، یِہنٛدِس ایٖمانس چھُ گژھان کیٛاہ؟ ہُرٮ۪ر، ہُرٮ۪ر، ہُرٮ۪ر۔ یِمن چھِ ایٖمانس منٛز یِوان مزٕ، چاشنی، لذت۔ وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ، یِمن چھُ بھروسہٕ آسان کٔمِس پٮ۪ٹھ؟ مگر یِم وۄنۍ دُنیاہس گٔے پتہٕ، تِمن متعلق کوٚر اللہ تعالیٰ ہن بیان۔ دوٚپُن، ییٚلہِ یِمن برونٛٹھ کَنہِ چھُ یِوان کرنہٕ وۄنۍ نصیحت، تلاوت قرآن، لیکن یِمن چھُے نہٕ یہِ فٲیدٕ واتناوان، بلکہِ یِم چھِ گمراہ۔ کیٛاہ چھِ؟ یِم دپان یِم چھِ کہانی ونان، یِم دپان یِم چھِ پننُے ونان۔ یِمن چھُنہٕ وۄنۍ دراصل یہِ ایٖمان، یِمن چھُنہٕ وۄنۍ یہِ ایٖمان کینٛہہ، یِم چھِ بے ایٖمٲنی کُن گژھان۔ اللہ رب کرن بیان، أُولَٰئِكَ مَأْوَاهُمُ النَّارُ بِمَا كَانُوا يَكْسِبُونَ۔ دوٚپُن، انہی لوگوں کے لیے میں نے جہنم تیار کر رکھی ہے۔ رب فرماوان، یہ میری طرف سے نہیں ہے۔ یہِ جہنم چھُنہٕ یِمن میانہِ طرفہٕ۔ تیٚلہِ بِمَا كَانُوا يَكْسِبُونَ، یِم چھِ یِمن پنٕنۍ اعمال، یِم چھِ یِمن پنٕنۍ۔ ییٚلہِ کانٛہہ غلط کرِ، أمِس چھُ کُنہِ ساتہٕ نیران یہِ غلط نوٚن۔ یہِ کوٚڑا أمِس اللہ تعالیٰ ہن کِنہٕ یہِ کوٚر أمۍ پٲنۍ پانس پانے؟ اگر نہٕ أمۍ غلط کوٚرمُتُے آسہِ ہے، یہِ اوس نہٕ حض ٹھیٖک؟ أمِس منٛز ٲس پریشٲنی، أمِس منٛز اوس کانٛہہ ڈر، أمِس منٛز اوس کانٛہہ خوف۔ وجہ چھُ، یہِ چھُ گۄناہ پانے کران، یہِ چھُ پانے یہِ غلطی کران، تہٕ یہِ چھُ کُنہِ نتہٕ کُنہِ دۄہ نوٚن۔ اصل چھُ اصلٕے، خراب چھُ اصل کرو تہٕ اصلٕے، خراب کرو خراب۔ لیکن رب دپان، میٲنِس دربارس منٛز چھُ عزت۔ میٲنِس دربارس منٛز چھُ کمن؟ تِمن نہٕ کینٛہہ، یِم بجن بجن بلڈنگن منٛز روٗزِتھ تہٕ خداے گوکھ، بجن بجن گاڑٮ۪ن منٛز نٔژِتھ تہٕ رب گوکھ، تِمن نہٕ۔ تِمن چھُ عزت، یِم بجن بجن بلڈنگن منٛز روٗزِتھ تہِ کھوٗژۍ کٔمِس؟ یِم بجن بجن گاڑٮ۪ن منٛز نٔژِتھ تہِ یاد روٗدُکھ ذاتِ پاکہِ حضرتِ۔ دولت آسٕنۍ چھنہٕ گۄناہ، ما چھِ؟ مالدار آسُن ما چھُ گۄناہ؟ امیر آسُن چھُنہٕ گۄناہ، لیکن امیر اوس حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، امیر ٲس حضرت خدیجہ رضی اللہ تعالیٰ عنہا۔ یہِ چھُنہٕ گۄناہ، مگر امیری منٛز یاد تھاوُن کُس؟ ذاتِ پاکہِ حضرت۔ یا امیری منٛز مٔشراوُن پروردگار، یہِ گۄناہ۔ پنٕنۍ بچہِ یِمن ڈیٖل ترٛاوٕنۍ، أمِس چھُ پونٛسہٕ خرچاوان، یپٲرۍ خۄش گژھٮ۪س، شراب تہِ، چرس تہِ، ڈکیتی تہِ، بے حیٲیی تہِ، بدکٲری تہِ، مول نہٕ ونان۔ یہِ بے حیٲیی، یہِ چھِ بدکٲری۔ امہِ کھۄتہٕ آسنہٕ کھۄتہٕ چھُ نہٕ آسنُے بہتر۔ پونٛسہٕ اوس حضرت عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ، نبی تاجدارن کوٚر اعلان، چھا کانٛہہ یُس دینی کامٮ۪ن منٛز مدد کرِ؟ مالٕچ چھِ ضروٗرت۔ عثمان غنی گوٚو کھڑا، دوٚپنس، میون حض گوٚو 100 اوٗنٹ۔ ژھوٚرُے اوٗنٹُے یوت نہٕ کینٛہہ، دوٚپنس، یہِ کینٛژھا اتھ اوٗنٹس پٮ۪ٹھ أکِس فوجس لگہِ سامان۔ کیٛاہ لگہِ؟ أکِس فوجیس کیٛاہ لگہِ؟ سُہ سامان ہٮ۪تھ۔ یِم کٔژ اوٗنٹ؟ بیٚیہِ تَمہِ وقتہٕ بیٚیہِ کوٚر تاجدارن اعلان، چھا کانٛہہ؟ مالٕچ چھِ ضروٗرت۔ بیٚیہِ گوٚو کھڑا، دوٚپنس، بیٛاکھ 100 حض یا رسول۔ مگر یہِ کینٛژھا فوجس کیٛاہ لگہِ؟ سامان سۭتۍ، اتھ منٛز تلوار تہِ، ٹوٗپھ تہِ، زِرہ تہِ، تہبند، یِم تمام چیٖز یہِ أمِس لگان اوس، تِم سٲری چیٖز۔ دوٚپنس، میون حض گوٚو بیٛاکھ 100۔ بیٚیہِ کوٚر تاجدارن اعلان، چھا کانٛہہ؟ اتہِ گوٚو بیٚیہِ عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ کھڑا۔ دوٚپنس، میانہِ نبی، میرا اور ایک 100 اونٹ لے لو۔ اے میانہِ نبی، کینٛژھا اتھ منٛز لگہِ یِمن ضروٗرت، سُہ مال ہٮ۪تھ چھُ عثمان دِوان۔ نبی تاجدارن فرمو، آج عثمان نے پھر سے جنت خرید لی ہے۔ یعنی بیٚیہِ ہیوٚت عثمان غنی ذی نورینن جنت مٔلۍ۔ یہِ ما چھِ یاران کتھ میانہِ جوان، جنت مٔلۍ ہیوٚن میانہِ دوست، میانہِ رفیق۔ یِہوٚے عثمان یِوان، دوٚپنس، تاجدار، کرکھ نا میانہِ خٲطرٕ دعا؟ دوٚپنس، کمہِ خٲطرٕ؟ دوٚپنس، میانہِ محبوب، مےٚ حض گٔژھ مالس گژھٕنۍ تھوڑا کمی۔ مےٚ گٔژھ گژھٕنۍ مالس۔ ژٕ کیٛاہ ونان مولوی صٲبس تعویٖذا دِتہٕ، خریٖدارے چھُنہٕ پکان۔ مےٚ دوٚپمے فجر پوٚرتھا؟ دوٚپُن، بہٕ نہٕ حض ہُشارے گژھان۔ فجرس نہٕ، پتہٕ کھولان دُکان، برکت گژھِ حض؟ کِژھ؟ ظہر پوٚرتھ حض، دوٚپُن، فرصتٕے آیہِ نہٕ، برکت کتہِ گژھِ؟ عصر پوٚرتھ حض، دوٚپُن، ٹایمٕے آو نہٕ، برکت کتہِ گژھِ؟ مولوی صٲب کیٛاہ کرِ؟ تعویٖذ کیٛاہ کرِ؟ معٲفی دیٖزِ مےٚ، بہٕ چھُس نہٕ مُخٲلِف تعویٖذس کینٛہہ، لیکن یُسے بہٕ ژےٚ ونان کہِ کرِ کیٛاہ پتہٕ؟ ییٚلہِ نہٕ ژٕ پانہٕ امہِ کامہِ خٲطرٕ چھُکھ کیٛاہ تیارٕے؟ عثمان غنی آو، أمۍ دِژ گۄڈٕ پننہِ مالٕچ کیٛاہ؟ قربٲنی۔ تَلہٕ وَن سٲری، أمۍ دِژ پننہِ مالٕچ۔ ژےٚ اگر وٕنۍ وَنہوے مٔشیٖد خٲطرٕ دِ رۄپیَس 400، رۄپیَس 200، رۄپیَس 300، ژٕ ترٛاوَکھ کَلہٕ بۄن کُن، ژٕ دَپَکھ، نہ، خبر اَمی سۭتۍ ما گژھٕ بہٕ غریٖب۔ ژٕ تہٕ بہٕ چھِ دَپان، خبر یِموٕے 500 سۭتۍ ما گژھٕ بہٕ غریٖب۔ اَسہِ ما چھُ ایٖمانٕے؟ أسۍ چھِ زبٲنۍ وَنان، مگر مُکمل ایٖمان چھُنہٕ اَسہِ، سُہ کٲمِل مومِن چھِنہٕ أسۍ وٕنہِ بَنیمٕتۍ کینٛہہ۔ کیٛازِ کٲمِل مومِنَن مُتعلق کوٚر اللہ تعالیٰ ہن بیان، وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ سورہ طلاق پٔرِو یورٕ گٔژھتھٕے، اللہ تعالیٰ فرماوان، یِم دُنیاہَس منٛز چھِ مےٚ کھوژان۔ یِم دُنیاہَس منٛز چھِ کٔمِس؟ یعنی ذاتِ پاکہِ حضرتِ، اہن حض، میانہِ خۄداے فرمو، یَجْعَل لَهُ مَخْرَجًا، بہٕ چھُس تُہنٛدِ خٲطرٕ وَتہٕ کران آسان۔ بہٕ چھُس تُہنٛدِ خٲطرٕ کران وَتہٕ، مگر اَمہِ خٲطرٕ کیٛاہ چھُے ژےٚ؟ کھوژُن۔ اَمہِ خٲطرٕ چھُے ژےٚ کٔمِس؟ اے، کھوژ خۄدایَس۔ رۄب چھُے دَپان، ژٕ کھوژ مےٚ۔ ژٕ اگر کُنہِ جایہِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، گۄناہ کرنہِ نیرکھ، میرا رب مجھے، اَپُز آسی ژےٚ کُنہِ، بہٕ وَنہٕ نہٕ یہِ اَپُز، میرا رب مجھے دیکھ رہا ہے۔ ہر حالس منٛز چھُے ژےٚ یاد تھاوُن ذاتِ پاکہِ حضرتِ۔ مارکیٹ نیرکھ تہٕ خۄدا یاد، بازر نیرکھ تہٕ خۄدا یاد، دُکاندٲری کرکھ تہٕ خۄدا یاد، کُرسی پٮ۪ٹھ بیہکھ تہٕ خۄدا یاد، مسجد منٛز اژکھ تہٕ خۄدا یاد، شۄنٛگکھ تہٕ خۄدا یاد، وۄتھکھ تہٕ خۄدا یاد۔ جب اللہ تجھے یاد رہے گا، رب چھُے دپان، چانہِ وتہٕ کرٕ بہٕ آسان۔ آسانٕے یوت نہٕ کینٛہہ، وَمَن یَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ دوٚپنَے، رِزِق دِمَے تَپٲرۍ، یَپٲرۍ نہٕ ژےٚ گُمانَے آسی۔ یہِ کُس فرماوان؟ ژےٚ تہٕ مےٚ کر کوٚر اَتھ پٮ۪ٹھ پریکٹیکل؟ کبھی کیا ہی نہیں، کبھی ہم نے اس پہ عمل کیا ہی نہیں۔ پتہٕ دپان، ہتہٕ حض کار ترٛایے تہٕ اَتھ چھَنہٕ برکتٕے۔ رۄب چھُے دپان، برکت کَتہِ یی؟ ژےٚ کَتہِ یی برکت؟ ژےٚ نے بھروسے چھُے تٔمِس خۄدایَس پٮ۪ٹھ۔ ژےٚ نے بھروسے چھُے نہٕ ذاتِ ذوالجلالِ حضرتِ۔ جانور چھُنہٕ حض صُبحٲے نیران عالمَے؟ یہِ کٕہٕنٛدِس بھروسَس پٮ۪ٹھ نیران؟ شامَس چھُنہٕ یہِ تہِ یِوان اورٕ خٲلی، یہِ تہِ چھُ یٔڈ بٔرِتھ کھٮ۪وان، بیٚیہِ چھُس آسان توتہِ منٛز کھٮ۪ن تہٕ چٮ۪ن، پَتہٕ چھُ کھٮ۪وناوان کٔمِس؟ پننِس بَچَس۔ أمِس کٔمِس پٮ۪ٹھ چھُ بھروسہٕ؟ ژےٚ چھُے نہٕ بھروسَے۔ یہِ گوٚو اکھ جانور۔ أمِس چھُ بھروسہٕ ذاتِ ذوالجلالِ حضرتِ۔ ژےٚ تہٕ مےٚ چھُنہٕ یقیٖنٕے، ژےٚ تہٕ مےٚ چھُنہٕ بھروسَے۔ اَسہِ ووٚنُے یوت زبٲنۍ۔ عثمانِ غنیَس چھُ بھروسہٕ کٔمِس پٮ۪ٹھ؟ أمۍ کیٛاہ ووٚن تاجدارس؟ میانہِ نبی علیہ السلام، میانہِ خٲطرٕ کٔرۍتو دعا۔ اے میانہِ یار، کیٛازِ چھُ دعا کرُن؟ دوٚپُن، محبوب میٲنۍ، دعا کر تہٕ اَمہِ موٗجوٗب مےٚ گٔژھ مالس کیٛاہ گژھٕنۍ؟ ہنا کمی۔ دوٚپنس، کیٛازِ؟ دوٚپنس، مےٚ نہٕ حض عبادتس لگان زن تیُتھ مزٕ یُتھ مےٚ لگُن گوٚژھ۔ یُتھ مےٚ فکر حض زیادٕ، مےٚ باسان گژھان۔ اتہِ حض پریشٲنی بڑان۔ یا رسول اللہ، بہٕ نہٕ حض چھُس ہٮ۪کان وٲتِتھ تتھ چیٖزس پتہٕ۔ تاجدارن تُلۍ کیٛاہ؟ وۄنۍ ہیا کیٛاہ کرُن؟ یُتھُے دعا ہیٚژٕن کرُن تہٕ جبریٖل آو۔ کُس آو؟ جبریٖل امیٖن آو، دوٚپُن، محبوب میانہِ، رب چھُے فرماوان، عثمان کے لیے یہ دعا کبھی نہ کرنا۔ دوٚپُن، اے جبریٖل، عثمان تو کہہ رہا ہے کر لیجئے۔ دوٚپُن، رب چھُے دپان نہیں کرنا، اگر آپ نے کر لیا تو مےٚ لگہِ نہٕ کٕہٕنۍ چارٕ چون دعا قبوٗل کرنس۔ دوٚپنس، کیٛازِ، کیٛاہ وجہ؟ دوٚپنس، رب چھُے فرماوان، عثمان کے مال میں کمی نہیں ہوگی، بلکہ دن بہ دن برکت ہی ہو جائے گی۔ دوٚپنس، اے جبریٖل، کیوں، کیٛاہ وجہ؟ دوٚپنس، رب نے فرمایا، عثمان میرے ساتھ کاروبار کر رہا ہے۔ عثمان چھُ کٔمِس سۭتۍ کران کاروبار؟ آپ بھی کرو۔ عادت بنٲیِو چیرٹی کرنٕچ۔ خرچاوان کوتاہ چھِ دۄہس؟ اوسط 500۔ 500 تھاوٕ بہٕ اوسط۔ 500 منٛز چھُ 100 تُلُن تہٕ یہِ چھُ کرُن چیرٹی۔ یہِ آپ معموٗل بناو۔ 100 رۄپیہِ چھُ دۄہس ضروٗر کرُن صدقہٕ از راہِ ذاتِ پاکِ حضرتِ۔ یہِ بنٲیِو تُہۍ معموٗل اکھ۔ ییٚلہِ ژٕ لۄکٹہِ پٮ۪ٹھے کرکھ چیرٹی کرکھ، ییٚلہِ ژٕ لۄکٹہِ پٮ۪ٹھے صدقہٕ تہٕ خیرات کرکھ، ژٕ وٕچھکھ 100س کۭژاہ برکت بنہِ۔ ہم دیتے نہیں ہیں، ہم دیتے نہیں ہیں، ہم کرتے نہیں ہیں، ہم غریبوں اور محتاجوں کی مدد نہیں کرتے ہیں۔ أسۍ دپان 100س چھُیی نہٕ، سُہ کتہِ بنہِ؟ اکی لٹہِ کتہِ بنن رۄپیس 10 10، 15 15 ساس ما بنہِ؟ یہِ چھُ ہر دۄہ بناوُن، چاہے تم 1 روپیہ سے ہی کیوں نہ کرو۔ 1 رۄپے کیازِ کٔرِو نہٕ؟ سعودی منٛز چھُ چلان ساروی کھۄتہٕ زیادٕ البیک۔ کیٛاہ چلان؟ البیک۔ مگر تتھ چھُ وجہ یہِ، ییٚمۍ سٕنٛز سۄ کمپنی چھِ، تٔمۍ چھُ تمی ساتہٕ ووٚنمُت، امہِ منٛز 1 1 رۄپے، 1 رۄپے۔ مثال، اگر یہِ دۄہس کرِ، مثال کے طور پر، ہر کُنہِ منٛز، ہر کُنہِ ییٚتٮ۪تھ تٔمِس شاخ چھُ، أمِس چھِ تھٲومٕژ 1 رۄپے اوسط۔ پتہٕ وٕچھ ژٕ، یہِ کوٗتاہ چھِ سیل کران۔ اگر یہِ 100س منٛز رۄپے چھُ دپان، 1 رۄپے کرٕ بہٕ 100 رۄپیہِ منٛز کیٛاہ؟ سیل۔ یہِ کرٕ بہٕ صدقہٕ۔ تُہۍ وٕچھِو، دۄہس کۭژاہ سیل آسہِ یہِ کران تہٕ صدقہٕ کوٗتاہ چھُ یہِ کران، تہٕ ژٕ وٕچھ، تتہِ کوٗتاہ چھُ چلان۔ بیٚیہِ چھَنہٕ تتہِ وٲرۍ آسان۔ نہ، نہ، تتھ چھُ پٮ۪وان نمبر تتہِ رٹُن۔ وجہ چھُ یِہوٚے آسان کہِ یوٗت ژٕ کیٛاہ کرکھ، صدقہٕ کرکھ، خیرات کرکھ، اللہ تعالیٰ سٕنٛزِ وتہِ منٛز کرکھ ڈونیٹ، رب چھُے دپان، پتہٕ وٕچھ ژٕے بہٕ کوٗتاہ کرٕ چٲنِس مالس۔ رب دپان، بخیل چھُنہٕ مےٚ پسند۔ کیازِ؟ ساروی کھۄتہٕ بوٚڑ سخی کُس چھُ؟ چھُنہٕ حض؟ کٲفِر چھا تٔمۍ سٕنٛز عبادت کران؟ مانان چھُسا؟ ما چھُس مانان؟ رب دپان، پھر بھی میں اس کو رزق، یہِ چھِ میٲنۍ سخاوت۔ رب دپان، یہِ چھِ میٲنۍ، یعنی کٲفِر ٲسِتھ چھُسن بہٕ یہِ کھیاوناوان۔ پتہٕ چھُ تتہِ معاملہٕ، وہ وہاں دیکھوں گا میں اس کے ساتھ میں کیا کروں گا۔ سُہ چھُ تٔمِس تتی، مگر أمِس دِمہٕ بہٕ دُنیاہس منٛز ساروی کھۄتہٕ آرام۔ أمِس دِمہٕ بہٕ دُنیاہس منٛز ساروی کھۄتہٕ عٲشِچ زندگی۔ کیازِ أمِس ما چھِ کانٛہہ آزمٲیش، نہٕ کانٛہہ چیٖز، نہٕ کانٛہہ، مگر مومِنس چھِ ہر کُنہِ چیٖزس پٮ۪ٹھ کیٛاہ؟ أمِس آسہِ نہٕ کُنہِ ساتہٕ کِہیٖنۍ، رب چھُ وٕچھان أمِس، بہٕ وٕچھٕ أمِس منٛز کۭژاہ چھِ ایٖمانٕچ کیپیسٹی۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، حدیث پاکُک مفہوم بوٗزِو۔ حضور علیہ الصلوۃ والسلامن کوٚر بیان، فرموو، قیامت کہِ دۄہ یی سُہ شخص اننہٕ، ییٚمۍ دُنیاہس منٛز صرف آرامٕے یوت آسہِ وٕچھمُت۔ کیٛاہ آسہِ وٕچھمُت؟ بتہٕ آسہِ برونٛٹھ کُن اَنُن، یہِ آسہِ نوکرن اَتھِ اَنناوُن۔ شۄنٛگُن آسہِ تہٕ یہِ آسہِ شۄنٛگناوان نوکرنٕے اَتھِ۔ وۄتھان آسہِ تہٕ یہِ آسہِ وٕزناوان، أمِس آسان وٕزناوان یِمے۔ یعنی آرام بغٲر آسہِ نہٕ وٕچھمُت۔ گاڑِ آسہِ کھسُن، اَتھ آسہِ پھش تہِ دِتھ، تمام چیٖز کٔرِتھ، پٔرفیوٗم تہِ چھٔکِتھ، أمِس آسہِ نہٕ پرابلم کینٛہہ۔ وَسُن آسہِ، اَتھ آسہِ دٲر کھُلاونہٕ وِزِ، اَژُن آسہِ، اَتھ آسہِ رِموٹ کنٹرول۔ یعنی أمِس آسہِ نہٕ اَتھٕ پٮ۪وان کَرُن، مگر یاد آسہِ نہٕ أمِس پروردگار۔ دَپان، قیامت کہِ دۄہ یی اَننہٕ، أمِس یی نارِ جہنم کِس نارَس منٛز اَکھ گۄتہٕ کَرنہٕ۔ کیٛاہ یِیَس کَرنہٕ؟ گۄتہٕ۔ حدیث پاکُک مفہوم چھُ، رسول اللہ صلی اللہ علیہ وسلم فرموو، أمِس یی اَکھ گۄتہٕ کَرنہٕ، اَمہِ پَتہٕ یی نٮ۪بَر کَڑنہٕ۔ أمِس یی وَننہٕ، وَن سا، ہے، آرام چھُتھٕ زانٛہہ وٕچھمُت؟ کیٛاہ یِیَس وَننہٕ؟ آرام چھُتھٕ زانٛہہ؟ دَپان، اَمہِ اَکہِ گۄتہٕ سۭتۍ گژھِ أمِس سورُے آرام مٔشتٕے۔ یہِ دَپہِ خۄدایَس، رۄبا، آرام کیُتھ چھُ آسان؟ رۄبا، آرام، قرار کیُتھ آسان، سکوٗن کیُتھ آسان، میں نے دیکھا نہیں آج تک۔ اتھ برعکس یی سُہ اننہٕ، ییٚمۍ مُصیبتٕے یوت آسہِ وٕچھمُت، تکلیٖفٕے یٲتۍ آسن وٕچھمٕتۍ۔ اللہ، اللہ، أمِس آسہِ نہٕ روزن کِس بِچٲرِس جاے تہِ تَمہِ آیہِ، مگر تقویٰ آسٮ۪س، پرہیزگٲری آسٮ۪س، خوفِ خدا آسٮ۪س۔ یہِ جوان، یہِ شخص یی اننہٕ، أمِس یی ترٛاونہٕ جنتہٕ کٮ۪ن باغن منٛز، اکھ باغس منٛز، اکھ گۄتا یی کرنہٕ جنتس منٛز۔ ییٚلہِ نٮ۪بر یی کڑنہٕ، أمِس ونہِ پروردگار، تلا مےٚ ون، ژےٚ ما چھُتھ وُچھمُت دُنیاہس منٛز سختی زانٛہہ؟ ژےٚ ما چھےٚ زندگی منٛز وُچھمٕتۍ مُصیبت زانٛہہ؟ دپان، امہِ اکہِ گۄتہٕ سۭتۍ گژھن أمِس سٲری مُصیبت مٔشِتھ۔ یہِ دپہِ رۄبس، رۄبا، مُصیبت کیُتھ چھُ آسان، تکلیف کِتھ چھِ آسان؟ ہائے میانہِ خدایا، میں نے کبھی تکلیف کو دیکھا ہی نہیں ہے۔ رب دپٮ۪س، یہی تو میری کرم نوازی ہے۔ رب دپہِ، میٲنِس دربارس منٛز چھُ تِمنٕے عزت، تِمنٕے وقار، تِمنٕے مرتبہٕ۔ ان اکرمکم عند اللہ اتقاکم۔ رب دپان، میٲنِس دربارس منٛز چھُ تِمن ویلیو، تِمن عزت، یِم دُنیاہس منٛز ساروی کھۄتہٕ بٔڑۍ تقویٰ وٲلۍ آسن، پرہیزگار آسن، خدایس کھوژن وٲلۍ آسن۔ جو دنیا میں اللہ سے ڈرتے رہے، اللہ نے ان کے لیے جنت کو مزین فرمایا ہے۔ دنیا چھا ضرورت کِنہٕ جنت؟ چھُنہٕ حض؟ مگر اس کے لیے آپ کو کچھ دینا پڑے گا۔ سُہ گوٚو صبحٕچ نیٚنٛدٕر، سُہ گوٚو دُنیاہُک آرام، یہِ چھُ ترٛاوُن۔ بس، اللہ تعالیٰ سۭتۍ چھُ سودا کرُن۔ یہِ کوٚر نہٕ نہ ژےٚ، نہ کوٚر مےٚ، یہِ کوٚر کمو؟ ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدیو تِمو ولیو، یِمن اللہ تعالیٰ سُنٛد خوف ہمیشہِ اوس، چھُکھ تہٕ روزٮ۪کھ۔ کٔمۍ سُنٛد خوف؟ رب دپان یِمنٕے متعلق، دپان یِمن نہ چھُ کانٛہہ خوف دُنیاہس منٛز کٲنٛسہِ ہُنٛد۔ کیٛازِ یِمن کٔمۍ سُنٛد چھُ خوف؟ ییٚلہِ تٔمۍ سُنٛد خوف چھُنہ گژھان، سُہ چھُنہٕ پتہٕ دُنیاہس منٛز کٲنٛسی کھوژان۔ ییٚلہِ تٔمۍ سُنٛد خوف گژھِ، سُہ ما کھوژِ بیٚیہِ کٲنٛسہِ؟ وجہ چھُ، یِم کھوٗژۍ کٔمِس؟ وہاب صٲبن فرمو توے، یُس کھوٗژ ذاتس، تس کھوژِ عالم، ادٕ کُن جِن تہٕ اِنسان۔ تتھ چھُ عالم تہِ کھوژان، پتہٕ جِنن ہٕنٛز تہٕ اِنسانن ہٕنٛز چھنہٕ۔ تتہِ چھُ دُنیاہٕے کھوژان یِمن۔ وجہ چھُ، یِمن چھُ آسان اللہ تعالیٰ سُنٛد خوف، رب سُنٛد ڈر، پروردگار سُنٛد خوف۔ اللہ تعالیٰ سُنٛد نبی کران بیان، فرماوان، دُنیاہس منٛز یِم کھوژان چھِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہس، تِمے لُکھ چھِ ٲخرتس منٛز کامیاب، تِمے لُکھ چھِ ٲخرتس منٛز کامیاب، تِمے لُکھ چھِ ٲخرتس منٛز کامران۔ تہٕ تِمنٕے متعلق کوٚر پروردگارن بیان، اولئک الذین، تِم چھِ تِم لُکھ، تِم چھِ تِم تقویٰ وٲلۍ، تِم چھِ تِم پرہیزگار، یِمن اللہ تعالیٰ سُنٛد خوف روٗد، یِمن اللہ تعالیٰ سُنٛد ڈر روٗد، یِمن اللہ تعالیٰ سُنٛد ہمیشہِ خوف تہٕ ڈر روٗد۔ اولئک هم الوارثون، رب دپان، تِمے چھِ وٲرِث۔ تِمے چھِ میانہِ خدایہِ کمِکۍ وٲرِث؟ الذین یرثون الفردوس، تِم چھِ وٲرِث جنت الفردوس۔ هم فیہا خالدون، تِم یِن اتھ جنتس منٛز ہمیشہِ ترٛاونہٕ، اور امہِ جنتہٕ منٛز یِن نہٕ تِم نٮ۪بر کڑنہٕ، امہِ جنتہٕ منٛز یِن نہٕ تِم نٮ۪بر کڑنہٕ کینٛہہ، امہِ جنتہٕ منٛز یِن نہٕ تِم نٮ۪بر کڑنہٕ کینٛہہ۔ کیازِ تِمن روٗد ہمیشہِ خوف کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ توے کوٚر حضرت ابو سعید خدری رضی اللہ عنہ کران روایت، دپان، فرمو جناب محمد، کیٛاہ فرمون؟ فرمون، اذا اصبح ابن آدم، دوٚپُن، ییٚلہِ انسان چھُ صبحٲے کران، یعنی صبح کران، ییٚلہِ بیدار چھُ صبحٲے گژھان اکھ انسان، اہن حض، فرمون، فإن الأعضاء كلها تكفر اللسان۔ فرموک نبی تاجدار علیہ السلامن فرمو، جسمٕکۍ سٲری تان چھِ کران مخاطب گژھان، جسمٕکۍ سٲری تان مخاطب کتھ؟ زیوِ۔ کیٛاہ چھِس ونان؟ فتقول اتق اللہ، اے زبان، اگر ژٕ کھوژُکھ کٔمِس؟ میسیج لیکھان، أسۍ چھِنہ میسیج لیکھان؟ ییٚلہِ أسۍ لیکھان چھِ، مگر ونان کَمہِ سۭتۍ چھِ أسۍ آسان؟ یہِ أسۍ لیکھان چھِنہ، السلام علیکم، ونان کَمہِ سۭتۍ؟ گۄڈٕ چھِ أسۍ ونان زیوِ سۭتۍ، پتہٕ چھِ أسۍ لیکھان کَمہِ سۭتۍ؟ اَتھٕ سۭتۍ۔ اگر ژٕ ییٚتہِ فحش کلام تُلکھ، یہِ لیکھکھ، یہِ ژےٚ ییٚتہِ یی، تی لیکھکھ۔ جو زبان پہ آئے گا، وہی تو لکھے گا۔ توے چھُ اَتھٕ گژھان مخاطب کس؟ دپان چھِس، اے زبان، اگر ژٕ کھوٗژُکھ کٔمِس؟ خدایس، أسۍ تہِ کھوٗژۍ۔ زبان ونان کٔمِس؟ نبی تاجدار علیہ الصلوۃ والسلام ووٚن، دوٚپُن، جسم چھُ ونان جسمٕکۍ تان سٲری صُبحٲے کٔمِس؟ یتھ زبٲنۍ۔ اس لیے کٔرِو اتھ رٲچھ، اتھ کٔرِو رٲچھ۔ بزرگانِ دیٖنو کٔر کتھ رٲچھ؟ توے کوٚرُکھ بیان، دوٚپُکھ، کم خوردن، کم خفتن، کم گفتن، کم کھیٚیِو، کم بوٗلِو، کم شۄنٛگِو۔ أتھۍ منٛز چھِ بہتری۔ زیادٕ بولنس چھُ زیادٕ بلاے۔ آز چھُنہ آسان، یِم چھِ چرچر آسان زیادٕ، چھُ کران کتھٕ، کران کتھٕ، یہِ چھُنہ بوزن وول دپان، "ہے، ژھۄپے کرِ ہا وۄنۍ۔" أمِس چھُ آسان عادتھٕے یہِ بنیومُت۔ اتھ بولنس چھُ زیادٕ کیٛاہ آسان؟ بلاے۔ زیادٕ کتھ کرنس۔ اس لیے ٲسۍزیو کم بولان، کم۔ تیُتُے بولُن یوٗتاہ ضروٗرت چھُ۔ زیادٕ بولنٕچ کیٛاہ چھِ ضروٗرت؟ اکثر گژھِ انسان روزُن ذِکرِ منٛز، درودن منٛز، اذکارن منٛز۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ اکھ انسان چھُ صُبحٲے کران، صُبحٲے ییٚلہِ نِندرِ چھُ وۄتھان، جسمٕکۍ سٲری تان چھِ گژھان مُخٲطب کس؟ زبٲنۍ۔ کیٛاہ چھِس ونان؟ اتق اللہ، اگر ژٕ کھوٗژُکھ خدایس، فینا فانما نحن بک فان استقمت استقمنا وان اعوججت اعوججنا۔ دوٚپنکھ، اے زبان، اگر ژٕ سلامت روٗزُکھ، أسۍ سٲری جسمٕکۍ تان چھی سلامت، اگر ژٕ بگڑییکھ، جسمٕکۍ سٲری تان چھِ بگڑان۔ توے کوٚر تاجدارن بیان، دوٚپُن، دۄن چیٖزن دِیِو دُنیاہس منٛز ضمانت۔ کٔژن؟ اکھ گٔے زبان تہٕ بیٚیہِ گٔے شرم گاہ۔ اہن حظ، میانہِ نبی علیہ السلام دوٚپُن، ییٚمۍ دُنیاہس منٛز یِم زٕ چیٖز کٔرۍ کنٹرول، ییٚمۍ دُنیاہس منٛز یِمن دۄن چیٖزن کٔر حفاظت، تاجدارن فرموو، جنتٕچ بشارت دِمس بہٕ پانے۔ جنتٕچ ضمانت دِمس بہٕ پانے۔ اللہ اللہ، لیکن آسان بات نہیں ہے۔ آسان چھُنہٕ یہِ، لیکن ان کے لیے آسان ہے، یِم ہمیشہِ روٗدۍ کھوژان ذاتِ پاکہِ حضرتِ۔